پزِ نہٕ مُسلمانس گُمنڈ تہٕ تکبر کرُن مال و دولتس اندر۔ کتھ مال و دولتس پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ کتھ حویلی تہٕ مکانس تہٕ گاڑِ پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ کمن کُلٮ۪ن تہٕ باغاتن تہٕ فصلس پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ کتھ مُلازمتس پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ یہِ چھُ ناپایدار، یہِ چھُ کمزور۔ مُسلمانو، اکوے جھٹکہٕ چھُ رۄبِ کائنات ہاوان، تُہۍ وٕچھِو تہس نہس چھُ سٲرسٕے گژھان۔ تُہۍ وٕچھِو مُسلمانو، سٲرٕے ٹیکنالوجی چھِ بے بس گژھان۔ سٲرٕے انسان سُنٛد طاقت، انسان سُنٛد سمجھ، انسان سٕنٛز قٲبلیت، سورُے چھُ بے بس سپدان رۄبِ کائناتس برونٛٹھ کنہِ، ییٚلہِ زن اکھ اشارٕ چھُ رۄبِ کائنات ہاوان، معموٗلی اکھ اشارٕ۔ ییٚلہِ زن اَسہِ امہِ برونٛٹھمِس أکِس جمعہس اندر تہِ کریاو بیان، قومِ عادس تہٕ ثمودس کُس طوٗفان اوٚن تیز رۄبِ کائناتن تہٕ تِمن ہُنٛد حالت کیٛاہ سپدے۔ اللہ رب العزت بچٲیِن۔ اَسہِ کوٚرُن معموٗلی اشارٕ، تُہۍ وٕچھِو مُسلمانو، کۭتِہن مُسلمانن ہٕنٛدٮ۪ن مکانن ووت نۄقصان، کۭتِہن انسانن گوٚو نۄقصان، اور جٲنی نۄقصان تہِ تہٕ مٲلی نۄقصان تہِ سپدیو واریاہ زیادٕ انسانن۔ اللہ رب العزت بچٲیِن۔ رۄب کٔرِن تِمن بھرپوٗر مدد، اللہ رب العزت کٔرِن نعم البدل عطا، یِمن زن یہِ نۄقصان ووت۔ گوٚو مُسلمانو، کیٛاہ مال و دولتس اندر پنُن پان بنُن تہٕ ٲخرت گژھُن مٔشتٕے؟ تُہۍ وٕچھِو، اکوے اشارٕ چھُ رۄب کران تہٕ سورُے چھُ بیکار سپدان۔ پتہٕ چھُ انسان دپان، "رۄبا، پننُے فضل تہٕ احسان کر۔" مگر ییٚلہِ زن خوشحال چھُ آسان انسان، تمہِ ساتہٕ چھُس نہٕ یادٕے پٮ۪وان رۄبِ کائنات۔ گوٚو مُسلمانو، أسۍ کۭتیاہ غٲفِل چھِ روزان دُنیاہَس اندر، اللہ رب العزت بچٲیِن۔ رۄبِ کائناتن اَنیٛاے أسۍ پننہِ عبادتہٕ خٲطرٕ، اور رۄبن اَنیٛاے أسۍ کہِ اَسہِ گوٚژھ آسُن ٲخرتٕچ فکر دُنیاہَس اندر۔ مگر مُسلمانو، ٲخرتٕچ فکر تہِ چھِنہٕ أسۍ تھاوان۔ ییٚلہِ زن قرآن حکیٖمن کریاو بیان، "قل إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة۔" رۄب فرمان، کٔرِو بیان یا نبی اللہ صلی اللہ علیہ وسلم، ؤنِو یِمن کائنات کٮ۪ن لوٗکن۔ کیٛاہ ؤنِو؟ کہِ ییٚمہِ موتہٕ نِش تُہۍ کوٗشِش چھِو کران ژلنٕچ، بعض اوقات چھِو قلعہٕ بناوان، بعض اوقات چھِو مال و دولت جمع کران، واریاہ زیادٕ پروٹیکشن حٲصِل کرنٕچ کوٗشِش کران، تُہۍ چھِو واریاہ زیادٕ پننِس پانس بعض اوقات سنان، مگر فرمان رۄبِ کائنات کہِ ییٚمہِ موتہٕ نِش تُہۍ ژلنٕچ کوٗشِش چھِو نہ کران۔ انسان چھُ بعض اوقات دپان، "رۄب بچٲیِن، ییٚتے بٔنۍ گٔژھِم الہٕ ۂٹ، مگر تور گژھٕ ہا نہٕ۔" کیٛازِ؟ تتھ چھِ آسان بعض اوقات ریٖزن تہٕ وجہ یہِ تہِ کہِ تتہِ چھِ پَیی، اللہ رب العزت بچٲیِن، دُنیاہس منٛز چھُم نہٕ کِہیٖنۍ تہِ کوٚرمُت جمع زادِ راہ۔ ٲخرت خٲطرٕ چھُم نہٕ کٕہٕنۍ تیٲری کٔرمٕژ۔ رۄب بچٲیِن، قبرِ اندرٕے گۄڈٕنیتھٕے پھسہٕ۔ رۄب بچٲیِن، تہٕ ٲخرت تہِ چھَنہٕ پتہٕ کتھے۔ تَمے چھُنہٕ پتہٕ انسان یژھان دُنیاہس اندر بہٕ گوٚژھُس مرُن۔ کیٛازِ أمِس چھِ پتہ آسان، مےٚ حظ چھُ دُنیا سوار، بہٕ نہ حظ چھُس ہٮ۪کان ٲخرت کہِ خٲطرٕ کِہیٖنۍ تہِ سَنٛز تہٕ سامان تیار تھٲیِتھ۔ اور اکھ کرٕہا پنُن پان سنوارہا تہٕ بیٚیہِ پنٕنۍ اولاد کرٕہاکھ تیار ٲخرت کہِ خٲطرٕ۔ سُہ چھُ مٔشتٕے سورُے۔ تتھ منٛز چھُ دُنیاہس اندر انسان واریاہ زیادٕ مبتلا سپدان۔ دُنیہُک جاہ و حشمت چھُ انسانس ملحوظِ نظر آسان۔ مگر رۄب دپان کہِ تُہۍ ؤنِو یِمن سارنٕے کہِ ییٚمہِ موتہٕ نِش تُہۍ ژلنٕچ کوٗشِش چھِو نہ کران، تتھ موتس سۭتۍ چھُو تۄہہِ ضروٗر مُلاقات کرُن۔ سُہ موت واتہِ تۄہہِ نِش۔ کٲنٛسہِ لۄکچارس اندر، کٲنٛسہِ جوٲنی اندر، کٲنٛسہِ بُڑھاپہس اندر۔ موتس سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ مُتنفسس مُلاقات کرُن۔ موتُک پیالہٕ چھُ سارنٕے چیوٚن۔ گوٚو مُسلمانو، رۄب فرمان پتہٕ امہِ پتہٕ کہِ پتہٕ یِیِو تُہۍ لوٹاونہٕ کٔمِس کُن؟ یُس زن پوٗشیٖدٕ تہٕ ظٲہِرُک رۄب چھُ، یُس زن پوٗشیٖدٕ تہِ چھُ زانان، یُس زن ظٲہِر تہِ چھُ زانان۔ گوٚو مُسلمانو، امہِ پتہٕ فرمان وۄنۍ رۄب، فَيُنَبِّئُكُم بِمَا كُنتُمْ تَعْمَلُونَ۔ پتہٕ یی تۄہہِ ہاونہٕ، پتہٕ یی تۄہہِ باخبر کرنہٕ، یہِ کینٛژھا تۄہہِ کوٚرمُت اوسوٕ دُنیاہس اندر۔ یہِ کینٛژھا تُہۍ دُنیاہس اندر کران چھِو، پتہٕ یِیِو تۄہہِ تتہِ ہاونہٕ۔ تُہۍ ٲسوا رۄب بچٲیِن دُنیا پرست بنیمٕتۍ، کِنہٕ تُہۍ ٲسوٕ دیٖن اپناون وٲلۍ بنیمٕتۍ پرٛٮ۪تھ کُنہِ حالس اندر؟ مُسلمانو، تُہۍ وٕچھِو، اللہ رب العزت بچٲیِن کہِ رۄب سٕنٛدۍ یِم زن عذاب چھِ، یِم چھِ واریاہ زیادٕ خطرناک آسان۔ اللہ رب العزت دِیِن نجات پننیو عذابو نِش۔ معموٗلی چھُ رۄبِ کائنات اِشارٕ ہاوان تہٕ سورُے دُنیا چھُ درہم تہٕ برہم گژھان۔ مُسلمانو، سارنٕے اِنسانن چھِ تھرتھراہٹ لگان کہِ اللہ رب العزت بچٲیِن، رۄب گوٚژھ نہٕ ہلاک کرُن۔ بعض اوقات چھِ نظر آسان کینٛہہ عملہٕ چھَنہٕ وٕنہِ زیادٕ جمع تھامژٕ، بعض اوقات چھِ نظر آسان کہِ وٕنہِ چھِم اولاد یِتھَے پٲٹھۍ، بعض اوقات چھِ نظر آسان کہِ وٕنہِ چھِم پھلٲنۍ ٹارگیٹ حٲصِل کرنے، فِستٲنۍ ٹارگیٹ حٲصِل کرنے۔ گوٚو مُسلمانو، اللہ رب العزت چھُ بیان کران کہِ مےٚ چھُ دُنیاہس اندر تۄہہِ وجوٗد دیُتمُت کمہِ خٲطرٕ؟ رۄب فرمان، "لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا"، کہِ بہٕ وٕچھِ، حالانکہِ رۄبس چھِ پتہ، یہِ چھِ تُہنٛدِ تہٕ میانہِ معیار یِوان وننہٕ، تُہنٛدِ تہٕ میانہِ مُطابق یِوان وننہٕ کہِ بہٕ وٕچھِ تۄہہِ منٛز کُس چھُ کران نیک اعمال، رٕژ عملہٕ کُس چھُ تۄہہِ منٛز کران۔ یہِ چھُس بہٕ وَنان عموٗمی طور، نَتہٕ چھِ واریاہ تِم اِنسان تہِ یِم اَصٕل پٲٹھۍ کارٕبار تہِ کَران، بعض اوقات مُلازمت تہِ کَران، اَصٕل پٲٹھۍ دُنیا تہِ پَکناوان، رُت دُنیا تِمَن رۄبَن کوٚرمُت عطا، مگر تِمو چھُنہٕ رۄبِ کاینات فراموش کوٚرمُت پننہِ زندگی منٛز، تِمو چھُ رۄب سُنٛد دیٖن ترٛوومُت پَژھِ پُش پننہِ زندگی اندر۔ تِم تہِ چھِ اَسہِ کایناتَس تہٕ یَتھ سماجَس اندر نظرِ یِوان، تِتھۍ مُسلمان تہِ۔ مگر اکثر چھِ أسۍ وٕچھان کہِ تِم اِنسان یِم زَن زیادٕ چھِ اورٕ بِزی گژھان دُنیاہَس اندر، مال و دولت کماونَس اندر، بینک بیلنس جمع کرنَس اندر، تِمَن چھُ رۄبِ کاینات پتہٕ مٔشتٕے گژھان، تِمَن چھُ رۄب سُنٛد دیٖن اکثر مٔشتٕے گژھان، اور بعض اوقات چھِنہٕ پتہٕ تِمَن فرصتٕے میلان وقتس پٮ۪ٹھ نماز ادا کرنٕچ، اور بعض اوقات چھُنہٕ تِمَن پتہٕ سکوٗنٕے آسان نماز ادا کرنس اندر تہِ۔ اللہ رب العزت بچٲیِن۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ حقیقی، معبودِ برحق چھُ، یُس تمام عالمیٖنن ہُنٛد کُن تہٕ یکتا نظام چلاون وول چھُ، یُس سون حاجت روا، سون مشکل کشا چھُ، یُس سٲنۍ فریاد بوزن وول چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام، درود برکات، درود عظمت تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، رحمت للعالمین، سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، مرشد کامل، امام اعظم، سرور کائنات، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، اللہ رب العزت سٕنٛز مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن اَسہِ تہِ پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن کرو أسۍ آز لب کُشٲیی پٔتمِسٕے موضوعس پٮ۪ٹھ مزید۔ اَسہِ ونیاو پٔتمِس جمعہس اندر زِ یُس زن امانت دار تٲجر آسہِ، پٔزیور تٲجر آسہِ، دھوکہٕ بٲزی آسہِ نہٕ کران کینٛہہ، پننیو اپزیو قسمو سۭتۍ آسہِ نہٕ پنُن تجارت بڑاونٕچ کوٗشش کران کینٛہہ، تٔمۍ سُنٛد مقام تہٕ مرتبہٕ کرِ اللہ رب العزت قیامتس اندر، ٲخرتس اندر نبیَن سۭتۍ، صدیقینن سۭتۍ تہٕ شہداہن سۭتۍ۔ گوٚو، أمِس تجارت کرن وٲلِس، أمِس خرید و فروخت کرن وٲلِس چھُ اللہ رب العزتن یہِ اعجاز تہٕ امتیاز کوٚرمُت عطا۔ واریاہ زیادٕ گژھِ یہِ آسُن امانت دار، پٔزیور، بیٚیہِ گژھِ یہِ پنُن مال رۄب سٕنٛدِ وتہِ اندر تہِ خرچاون وول آسُن۔ گوٚو مُسلمانو، أسۍ چھِ پران، اللہ رب العزت چھُ بیان کران سورۃ التوبہس اندر، رۄب فرمان، "ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ"، کہِ بے شک اسہِ ہسا چھِ مومنن ہٕنٛدۍ جان تہٕ مال مٔلۍ ہیوٚتمُت۔ کمہِ عوض، کمہِ بدلہٕ؟ رۄب فرماوان، "بأن لهم الجنہ"، یعنی جنت کہِ بدلہٕ۔ گوٚو، اللہ رب العزتس سۭتۍ اگر اکھ انسان یژھِ سودا کرُن، سُہ چھُنہٕ ہرگز تہِ گاٹُک سودا۔ ممکن چھُ دُنیاہس اندر چھِ أسۍ أکِس اکھ سۭتۍ خرید و فروخت کران، تجارت کران، بزنس کران، سودا کران، تتھ منٛز چھُ ہٮ۪کان بعض اوقات نۄقصان تہِ گٔژھِتھ، تتھ منٛز چھِ ہٮ۪کان بعض اوقات کمزوری یِتھ۔ لیکن رۄب چھُ فرماوان کہِ مومنن ہٕنٛدۍ زُو تہٕ جان بیٚیہِ یِہُنٛد مال چھُ مےٚ ہیوٚتمُت مٔلۍ جنت کہِ بدلہٕ۔ یعنی ساروی کھۄتہٕ عظیٖم اعلیٰ نعمت یۄس أمِس مومنس عطا کرِ اللہ رب العزت امہِ زُو تہٕ جان تہٕ مالہٕ بدلہٕ، سُہ چھُ سٮ۪ٹھاہ زیادٕ عظیٖم جنت۔ اسہِ ونیاو پتہٕ یہِ تہِ زِ رۄبن چھُ کٲنٛسہِ کاربار دیُتمُت یا مال و دولت چھُنس عطا کوٚرمُت، رزق چھُن دیُتمُت۔ مُسلمانو، مال و دولت کیازِ چھُ اللہ رب العزتن عطا کوٚرمُت أکِس انسانس، أکِس مُسلمانس؟ ییٚلہِ أسۍ پران چھِ سلسلۃ احادیث صحیحہ یا مسند احمدس اندر تہِ چھُ، حضرت ابو واقد لیثی رضی اللہ تعالیٰ عنہ چھُ بیان کران، فرمان، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم ہس پٮ۪ٹھ وحی ٲس نٲزِل سپدان، أسۍ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم ہس نِش یِوان۔ اَکہِ دۄہ چھِ أسۍ نبی کریم صلی اللہ علیہ وسلم ہس نِشی تہٕ تِمو کوٚر بیان، فرمووُکھ، "إن الله عز وجل قال إنا أنزلنا المال لإقام الصلاة وإيتاء الزكاة۔" فرمووُکھ کہِ بے شک اللہ رب العزت چھُ فرماوان کہِ اسہِ ہسا چھُ یہِ مال نٲزِل کوٚرمُت، مال و دولت، زراعت، فصل، اناج، یہِ مال و دولت چھُ اسہِ نٲزِل کوٚرمُت تاکہِ تُہۍ کٔرِو نماز قٲیِم اور بیٚیہِ کٔرِو زکوٰۃ ادا۔ مُسلمانو، گوٚو اسہِ چھُ فِکرِ تران، یُس اِنسان ییٚمِس رۄبن آسہِ مال و دولت عطا کوٚرمُت، صاحبِ ثروت آسہِ کائناتس اندر، تٔمِس چھُ ضروٗری کہِ اللہ رب العزت سٕنٛدٮ۪ن شرعی احکامن پٮ۪ٹھ عمل کرٕنۍ۔ کیازِ رۄب چھُ پانے کران بیان، یہِ چھُ حدیث قدسی کہِ مال و دولت چھُ مےٚ عطا کوٚرمُت أمِس بندس تاکہِ نماز تھایہِ قٲیِم اور بیٚیہِ کرِ یہِ زکوٰۃ ادا، پننِس مالس دی زکوٰۃ۔ امہِ پتہٕ فرمووُکھ، "ولو كان لابن آدم واد لأحب أن يكون إليه ثان۔" فرمووُکھ کہِ ہرگاہ وۄنۍ أمِس ابن آدمس یی دِنہٕ مال و دولتٕچ اکھ وادی، بٔڑ بار اکھ وادی أمِس یی دِنہٕ، چاہے سۄنٕچ، مال و دولتٕچ یِیَس وادی دِنہٕ، یہِ کرِ پسند، یہِ کرِ محبت، یہِ یژھِ مےٚ گژھِ آسٕنۍ دوٚیِم تہِ۔ امہِ پتہٕ فرمووُکھ، "ولو كان له واديان لأحب أن يكون إليهما ثالث۔" فرمووُکھ، یہِ ہسا یژھِ مےٚ گٔژھ آسٕنۍ وۄنۍ ترٛیٚیِم تہِ۔ گوٚو مُسلمانو، اِنسان سٕنٛز فطرت چھِ اَسہِ فِکرِ تران کہِ اِنسان کوتاہ چھُ بنان بعض اوقات، یتھ أسۍ ونو حریص، لالچی، طمع، شوق کوتاہ چھُ أکِس اِنسانس آسان، اِوٕن کہِ مُسلمانس تہِ چھُ یہِ آسان۔ یہِ چھُنہٕ مطمئن تہٕ سیٹسفاے گژھان أکسٕے چیٖزس پٮ۪ٹھ کینٛہہ۔ اگر أمِس اکھ آسہِ، یہِ چھُ دپان وۄنۍ گٔژھ مےٚ آسٕنۍ زٕ۔ اگر أمِس زٕ آسن، یہِ چھُ دپان وۄنۍ گٔژھ مےٚ آسنہِ ژور۔ أمۍ سٕنٛز یہِ حِرصٕچ پیاس چھنہٕ ختم گژھان سہل سہل کینٛہہ۔ مگر فرمووُکھ امہِ پتہٕ، "ولا يملأ جوف ابن آدم إلا التراب۔" کہِ ہے، یہِ یی نہٕ أمِس ابن آدم سٕنٛز یٔڈ بٔرِتھ کینٛہہ، مگر یِیَس کَمہِ سۭتۍ؟ میٚژِ سۭتۍ۔ یعنی کٲشِر پٲٹھۍ مفہوٗم سمجھو أسۍ کہِ قبرِ ہٕنٛدِس بٔٹھِس تام چھُ یہِ اِنسان یژھان کہِ مےٚ گژھِ آسُن زیادٕ زیادٕ مال و دولت، مےٚ گژھِ آسُن پھلٲنۍ چیٖز تہِ، مےٚ گژھِ آسُن پھِستٲنۍ چیٖز تہِ۔ اور مُسلمانو، ییٚلہِ اکھ اِنسان چھُ اکھ ٹارگیٹ بناوان کہِ مےٚ گژھِ پھلٲنۍ چیٖز حٲصِل گژھُن، بعض اوقات چھُ اِنسان سونٛچان کہِ ییٚلہِ مےٚ پھلٲنۍ چیٖز میلہِ، مےٚ میلہِ خوشی، مےٚ میلہِ اطمینان، مےٚ میلہِ سکوٗن، میون مقصد گژھِ پوٗرٕ۔ مگر ییٚلہِ أمِس سُہ چیٖز چھُ حٲصِل گژھان، یہِ چھُ پتہٕ یژھان کہِ مےٚ گوٚژھ بیٛاکھ چیٖز وۄنۍ۔ تَمہِ پتہٕ میلان بیٛاکھ چیٖز، یہِ چھُ پتہٕ دَپان، نہ، مےٚ گوٚژھ بیٛاکھ چیٖز وۄنۍ۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ اِنسان سٕنٛز یہِ حِرص تہٕ یہِ شوق تمنا چھُنہٕ ختم گژھان کینٛہہ۔ مگر نبی کائنات صلی اللہ علیہ وسلم ہا فرمو، أمِس اِنسان سٕنٛز یہِ یٔڈ بَرِ میٚژٕے یوت، یعنی میٚژِ سۭتۍ گژھِ أمۍ سٕنٛز یہِ پیاس ختم، ییٚلہِ یہِ قبرِ چھُ اکھ اِنسان وسان۔ اللہ رب العزت بچٲیِن اَمہِ حِرصہٕ تہٕ لالچہِ تہٕ تمنا نِش۔ اللہ رب العزت بچٲیِن، یُس زن دُنیاہس منٛز اِنسانس غٲفِل کرِ اور اللہ رب العزت سُنٛد دیٖن گژھٮ۪س مٔشِتھ۔ گوٚو فرمووُکھ، "ثم يتوب الله على من تاب"، مگر تٔمِس اِنسان سٕنٛدِ خٲطرٕ یُس زن یہِ سورُے مال و دولت یژھِ، گۄڈٕ یژھِ مےٚ گژھِ آسٕنۍ ہُہ مال و دولت، پتہٕ یژھِ مےٚ گژھِ آسُن یہِ مال و دولت، یہِ کینٛژھا أمِس یہِ جمع آسہِ، یہِ یژھِ زیادٕ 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 زیادٕ۔ گوٚو یہِ گژھِ، اللہ رب العزت بچٲیِن، دُنیا پرست، یہِ بنہِ دُنیاہس اندر، گژھِ یہِ غٲفِل پننہِ دیٖنہٕ نِش، اللہ رب العزت بچٲیِن۔ لیکن فرمووُکھ، أمِس تہِ چھِ وتھ، یہِ تہِ ہیٚکہِ اللہ رب العزت سٕنٛدِ دربار یِتھ توبہٕ کٔرِتھ، اور بے شک اللہ رب العزت چھُ توبہٕ قبوٗل کرن وول۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ اِنسان گژھِ نہٕ سٲری اوقاف دُنیا خٲطرَے صرف کرُن کینٛہہ، بلکہِ زیوٗن کوٚر، میوٗن تُل، تجارت کوٚر، مال و دولت کمو، اہل و عیال خٲطرٕ کمو، تگدو کٔر، لیکن اتھ سۭتۍ سۭتۍ گژھِ أکِس اِنسانس، أکِس مُسلمانس آسُن پننِس رۄب سٕنٛز شریعت تہِ ملحوظ نظر۔ یہِ گژھِ اللہ رب العزت سٕنٛدٮ۪ن قوانیٖنن آسُن لول برن وول، یہِ گژھِ رۄب سُنٛد دیٖن تہِ آسُن اپناون وول۔ مُسلمانو، یہِ حدیث مبارکہ چھُ ییٚمہِ حقیٖقتُک بیُن ثبوٗت کہِ دُنیٲیی سہوٗلیات، دُنیٲیی مال و دولتُک اکھ اہم مقصد چھُ کہِ لوٗکھ کرن شرعی احکامن پٮ۪ٹھ عمل۔ گوٚو، اسہِ چھُ یہِ فکرِ تران۔ مُسلمانو نماز تھاوٕنۍ قٲیِم ہر ہمیشہِ۔ رۄب کٔرِ رحم ونٛدٕ نمٲزی یوت نہٕ کینٛہہ، صیام نمٲزی یوت نہٕ کینٛہہ، یتھ أسۍ ونو سختی اندر تہِ اور یتھ أسۍ ونو مصیبتس اندر تہِ تہٕ خوشی اندر تہِ کرِ نماز قٲیِم، ہمیشہِ تھایہِ نماز قٲیِم۔ اور مُسلمانو، اتھ سۭتۍ سۭتۍ باقی عبادات تہِ یہِ دِیہِ انجام۔ اور مُسلمانو، اسہِ چھُ بیٚیہِ بیٛاکھ چیٖز تہِ فکرِ تران، ییٚمِس انسانس یوٗتاہ مال و دولت زیادٕ چھُ آسان، تٔمِس پٮ۪ٹھ چھِ زیادٕ شریعتٕکۍ تقاضہٕ نٲفذ سپدان۔ تٔمِس چھِ زیادٕ شریعتس پٮ۪ٹھ عمل کرٕنۍ ضروٗری، کیازِ تٔمِس پٮ۪ٹھ چھُ حج تہِ یا عمرہ تہِ، زکوٰۃ تہِ فرض سپدان، یا جہاد، یا یتھ أسۍ ونو غریٖب غُرباتن، مساکیٖنن ساتھ دیُن، یِمن معاونت کرٕنۍ، یہِ چھُ أمِس پٮ۪ٹھ فرض تہٕ لٲزم سپدان۔ گوٚو، اسہِ چھِ فکرِ تران مُسلمانو، ییٚلہِ انسانس مال و دولت تہِ چھِ میلان، یہِ تہِ چھِ آسان اکھ بٔڑ بارٕ آزمٲیش۔ اور مُسلمانو، پتہٕ اکھ انسان أتھۍ مال و دولتس زیادٕ لول برُن تہٕ دُنیاہس منٛز غٲفل سپدُن پننہِ دیٖنہٕ نِش، یہِ چھِ، اللہ رب العزت بچٲیِن، أکِس انسان سٕنٛدِ ہلاکتُک تہٕ تبٲہی ہُنٛد بٲعث بنان پتہٕ۔ گوٚو، معلوم سپدیو، دُنیٲوی مال و دولت چھُ ارکانِ شریعت چہِ ادائیگی ہُنٛد اکھ اہم سبب۔ زندگی ہُنٛد مقصود تہٕ مطلوب چھُنہٕ مال و دولت کینٛہہ۔ مگر مُسلمانو، حدیث مبارکہ کِس ٲخری حصس ییٚلہِ أسۍ سنان چھِ، اتہِ چھِ اسہِ فکرِ تران کہِ یِم حقائق زاننہٕ باوجود تہِ چھُ اکھ انسان دُنیٲیی زندگی ترجیح دِوان، پریارٹی دِوان، فوقیت دِوان، اور أمِس چھُ پنُن اسلام بعض اوقات مٔشتٕے سپدان، پنُن دیٖن مٔشتٕے گژھان۔ مُسلمانو، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان کہِ نبی علیہ الصلوۃ والسلامو فرمو، "أربعة يبغضهم الله عز وجل"۔ فرمو کہِ ژورن اشخاصن سۭتۍ، ژورن انسانن سۭتۍ چھُ اللہ رب العزت بغض تھاوان، نفرت تھاوان، عداوت تھاوان۔ ژور انسان چھِنہٕ رۄبِ کائناتس پسند کینٛہہ۔ تِمن منٛز فرمو گۄڈنیُک، البياع الحلاف، فرمو قسم ہٲے ہٲے پنُن تجارت بڑاون وول، قسم ہٲے ہٲے پنُن سودا کٕنن وول۔ یہِ چھُ تِمن منٛز گۄڈنیُک انسان ییٚمِس ناپسند چھُ اللہ رب العزت کران۔ اور دوٚیِم فرمو، تکبر کرن وول فقیٖر، یہِ چھُ ناپسند در دربارِ حضرت اللہ جل وعلا۔ اور مُسلمانو، ترٛیٚیِم فرمووُکھ، عمر رسید زانی، اللہ رب العزت بچٲیِن۔ مُسلمانو، اگر انسان پرِ تفصیٖل امہِ حدیث مبارکُک، انسان سٕنٛدۍ رونٛگٹھۍ ہِش کھڑا گژھن، اللہ رب العزت بچٲیِن۔ کیٛاہ کیٛاہ چھُ بیان کوٚرمُت نبی کریم صلی اللہ علیہ وسلم تٔمِس انسانس متعلق ییٚمِس پنٕنۍ شریعت چھِ مٔشِتھ سپدان، یُس زن دُنیاہس اندر چھُ غٲفل گژھان، یُس زن سٮ۪ٹھاہ زیادٕ اوور بِزی چھُ گژھان، مصروٗف چھُ دُنیاہس اندر گژھان، اور یہِ چھُ پنٕنۍ شریعت پسہِ پُشتہِ ترٛاوان، پنُن دیٖن بالایہِ طاق تھاوان، اللہ رب العزت بچٲیِن۔ اور مُسلمانو، ژوٗرِم فرمووُکھ، ییٚمِس زن ناپسند چھُ کران رۄبِ کائنات، سُہ گوٚو ظٲلِم حُکمران۔ یہِ تہِ چھُ سٮ۪ٹھاہ زیادٕ ناپسند در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، امہِ پتہٕ فرمووُکھ، "إياكم وكثرة الحلف في البيع"۔ فرمووُکھ، ہے، تُہۍ بٔچزیو کثرت سان تجارتس اندر قسم ہاونہٕ نِش۔ قسم ٲسۍزیو نہٕ ہاوان تجارتس اندر کثرت سان کینٛہہ۔ تہٕ اکھ گوٚو عام قسم، بیٚیہِ گوٚو، رۄب بچٲیِن، اپُز قسم پتہٕ ہاوُن۔ یہِ گژھِ نہٕ اکھ مُسلمان کرُن کینٛہہ، اکھ مومِن کرُن کینٛہہ۔ اتھ چھِ وعید بوزنٲومٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، وعید چھِ اتھ بوزنٲومٕژ رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، "فإنه منفق ثم يمحق"۔ فرمووُکھ کہِ بعض اوقات ہیٚکہِ یہِ پننیو قسمو سۭتۍ یہِ تجارت بڑٲیِتھ، یہِ سودا کٕنِتھ، مگر أمۍ سٕنٛدِس اتھ تجارتس، أمۍ سٕنٛدِس اتھ مالس، أمۍ سٕنٛدِس اتھ سوداہس اندر یِیہِ برکت ختم کرنہٕ۔ گوٚو، پتہٕ کیٛاہ فٲیدٕ تتھ مالس، تتھ دولتس؟ خبر کوتاہ مال و دولت آسہِ، لیکن اللہ رب العزت بچٲیِن، تتھ منٛز آسہِ نہٕ نہ سکوٗن نہ آرام، تتھ آسہِ برکتٕے ختم کٔرمٕژ رۄبِ کائناتن۔ اکہِ طرفہٕ آسہِ انسان واریاہ مال و دولت زینان، پونٛسہٕ زینان، بیٚیہِ طرفہٕ آسہِ نہٕ سُہ نوٚنُے نیران۔ گوٚو، تتھ کیٛاہ فٲیدٕ پتہٕ؟ مُسلمانو، زیادٕ کانٹِٹی اندر چھُنہٕ سکوٗن تہٕ اطمینان آسان کینٛہہ، بلکہِ انسان گژھِ اطمینان تہٕ سکوٗن ژھانڈُن، اور میلان چھُ انسانس اطمینان تہٕ سکوٗن، ییٚلہِ زن اکھ انسان چھُ مال و دولت آسنہٕ باوجوٗد تہِ پننِس شریعتس پٮ۪ٹھ عمل پیرا سپدان، پنُن دیٖن اپناوان۔ تیٚلہِ چھُ أمِس اطمینان تہٕ سکوٗن عطا کران حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، خرید فروخت کرن والٮ۪ن تہِ پزِ، تِمن پزِ یاد تھاوُن۔ وٕنکٮ۪ن چھُ امنہٕ ہٕنٛز کتھ چلان، نتہٕ چھُ سارنٕے اَسہِ یاد تھاوُن۔ عموٗمی طور عام مُسلمانس تہِ، خرید فروخت کرن والٮ۪ن مُسلمانن تہِ پزِ یاد تھاوُن کہِ سون رزاق چھُ اللہ رب العزت، سون رزاق چھُ ربِ کائنات اور مسبب الاسباب تہِ چھُ حضرت اللہ جل وعلا۔ بلکہِ انسان گژھِ یاد تھاوُن، ییٚمہِ ساتہٕ تہِ تجارت کران آسہِ، ییٚمہِ ساتہٕ تہِ خرید و فروخت کران آسہِ، معاملات طے کرنہٕ وِزِ گژھِ امیُک عٲب، امِچ کمزوری تہِ بیان کرُن۔ اور ییٚلہِ یہِ کرِ نا، اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ میلہِ أمِس واریاہ زیادٕ برکت تجارتس اندر۔ أمِس کرِ سٮ۪ٹھاہ زیادٕ برکت تجارتس اندر حضرت اللہ جل وعلا۔ گوٚو، آز کل چھِ أسۍ وٕچھان عموٗمی طور واریاہ خرید و فروخت کرن وٲلۍ، بزنس کرن وٲلۍ، تجارت تہٕ کارٕبار کرن وٲلۍ چھِ، اللہ تعالیٰ بچٲیِن، اپزِس کٲم ہٮ۪وان، اپُز کران، غلط کران، دھوکہٕ بٲزی کران، پننٮ۪ن مُسلمان باین یا باقٕے انسانن تہِ دھوکس اندر تھاوان۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، أسۍ چھِ وٕچھان، آز چھِ تِم تہِ، رۄب کٔرِن رحم، تِم تہِ کارٕبار کرن وٲلۍ، یِمن زن ییٖژاہ صلٲحیت چھِ، تِم چھِ ہٮ۪کان سیاہس سفید پیش کٔرِتھ کائناتس اندر، دُنیاہس اندر، أکِس بیٚیِس مُسلمانس یا انسانس دھوکہٕ دِنہٕ خٲطرٕ کارٕبارس اندر۔ گوٚو، چھُنہٕ شایان شان کہِ مُسلمان کیٛاہ بنہِ کارٕبارس اندر یا کُنہِ تہِ معاملس اندر بیٚیِس مُسلمانس یا بیٚیِس انسانس دھوکہٕ دِوان وول۔ مُسلمانو، اسہِ چھُ فکرِ تران کہِ شاید چھُ یہِ تہِ اکھ وجہ کہِ واریاہ زیادٕ دُکاندار یا واریاہ زیادٕ تجارت کرن وٲلۍ، خرید و فروخت کرن والٮ۪ن چھُنہٕ سکوٗن سان کھٮ۪ن چٮ۪ن نصیٖب تہِ ہٮ۪کان گٔژھِتھ پتہٕ۔ کیازِ؟ تِم چھِ اور بِزی روزان دُنیاہس اندر، دۄہس راتس صرف کارٕبار، محنت تہٕ مشقت صرف دُنیاہس اندر دۄہس راتس۔ اسہِ چھُ فکرِ تران یی کہِ پتہٕ چھُنہٕ تِمن بعض اوقات یہِ تہِ توفیٖق میلان کہِ اہل و عیالس سۭتۍ کیٛاہ بیٚہہِ ہن پٔہرس کھنٛڈس، اہل و عیالس کیٛاہ ہیٚکہِ ہن تربیت کٔرِتھ، پننٮ۪ن بچن کیٛاہ ہیٚکہِ ہن تربیت کٔرِتھ۔ اور مُسلمانو، اسہِ چھِ فکرِ تران کہِ دُنیاہس اندر یُس زن زیادٕ اورٕ بِزی چھُ گژھان، اللہ رب العزت بچٲیِن، یُس زن زیادٕ چھُ مشغوٗل تہٕ مصروٗف سپدان دُنیہکہِ جاہ و حشمتس تہٕ دولتس اندر، پونٛسس اندر، تجارتس تہٕ کارٕبارس اندر، عموٗمی طور چھُ پتہٕ تٔمِس اللہ رب العزت مٔشِتھ گژھان، رۄب سٕنٛدۍ احکام مٔشِتھ گژھان۔ یہِ چھُس بہٕ ونان عموٗمی طور، نتہٕ چھِ واریاہ تِم انسان تہِ یِم اصل پٲٹھۍ کارٕبار تہِ کران، بعض اوقات مُلازمت تہِ کران، اصل پٲٹھۍ دُنیا تہِ پکناوان، رُت دُنیا تِمن رۄبن کوٚرمُت عطا، مگر تِمو چھُنہٕ رۄبِ کائنات فراموش کوٚرمُت پننہِ زندگی منٛز، تِمو چھُ رۄب سُنٛد دیٖن ترٛوومُت پژھِ پُش پننہِ زندگی اندر۔ تِم تہِ چھِ اسہِ کائناتس یتھ سماجس اندر نظرِ یِوان، تِتھۍ مُسلمان تہِ۔ مگر اکثر چھِ أسۍ وٕچھان کہِ تِم انسان یِم زن زیادٕ چھِ اورٕ بِزی گژھان دُنیاہس اندر، مال و دولت کماونس اندر، بینک بیلنس جمع کرنس اندر، تِمن چھُ رۄبِ کائنات پتہٕ مٔشتھٕے گژھان، تِمن چھُ رۄب سُنٛد دیٖن اکثر مٔشتھٕے گژھان، اور بعض اوقات چھُنہٕ پتہٕ تِمن فرصتٕے میلان وقتس پٮ۪ٹھ نماز ادا کرنٕچ، اور بعض اوقات چھُنہٕ تِمن پتہٕ سکوٗنٕے آسان نماز ادا کرنس اندر۔ اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، تِمن چھُ پتہٕ مٔشتھٕے گژھان اکثر انسانن کہِ أسۍ کمہِ خٲطرٕ آیے کائناتس کُن سوزنہٕ؟ کیٛاہ اسہِ اوسا مال و دولتٕے یوت مطلوب ملحوظ نظر تھاوُن، کِنہٕ اسہِ اوس یتھ زندگی اندر سوارُن پنُن ٲخرت؟ ہاں، دُنیا تہِ اوس نہٕ ترٛاوُن کینٛہہ، دُنیا تہِ اوس ٹھیٖک کرُن، لیکن دُنیاہس اندر روٗزِتھ اوس اسہِ پنُن ٲخرت سوارُن، پنُن ٲخرت سنبھالُن تہٕ ٹھیٖک کرُن، پننہِ ٲخرت خٲطرٕ توشے ٲخرت جمع کرُن۔ مگر بعض اوقات چھِنہٕ أسۍ ہٮ۪کان یہِ کٔرِتھ سٲری پتہٕ، کیازِ اسہِ چھُ دُنیا گژھان واریاہ زیادٕ سوار، اللہ رب العزت بچٲیِن۔ اور بعض اوقات چھُ واریاہن پتہٕ رۄب بچٲیِن گُمنڈ تہِ گژھان، واللہ العظیم۔ گوٚو گژھِ نہٕ، پزِ نہٕ مُسلمانس گُمنڈ تہٕ تکبر کرُن مال و دولتس اندر۔ کتھ مال و دولتس پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ کتھ حویلی تہٕ مکانس تہٕ گاڑِ پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ کمن کُلٮ۪ن تہٕ باغاتن تہٕ فصلس پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ کتھ مُلازمتس پٮ۪ٹھ کرِ یہِ گُمنڈ تہٕ تکبر؟ یہِ چھُ ناپایدار، یہِ چھُ کمزور۔ مُسلمانو، اکوے جھٹکہٕ چھُ رۄبِ کائنات ہاوان، تُہۍ وٕچھِو تہس نہس چھُ سٲرسٕے گژھان۔ تُہۍ وٕچھِو مُسلمانو، سٲرٕے ٹیکنالوجی چھِ بے بس گژھان۔ سورُے انسان سُنٛد طاقت، انسان سُنٛد سمجھ، انسان سٕنٛز قٲبلیت، سورُے چھُ بے بس سپدان رۄبِ کائناتس برونٛٹھ کنہِ، ییٚلہِ زن اکھ اشارٕ چھُ رۄبِ کائنات ہاوان، معموٗلی اکھ اشارٕ۔ ییٚلہِ زن اَسہِ اَمہِ برونٛٹھمِس أکِس جمعہس اندر تہِ کریاو بیان، قومِ عادس تہٕ ثمودس کُس طوٗفان اوٚن تیز رۄبِ کائناتن تہٕ تِمن ہُنٛد حالت کیٛاہ سپدے، کٔژن دۄہن انیاو۔ اللہ رب العزت بچٲیِن۔ اَسہِ کوٚرُن معموٗلی اشارٕ، تُہۍ وٕچھِو مُسلمانو، کۭتِہن مُسلمانن ہٕنٛدٮ۪ن مکانن ووت نۄقصان، کۭتِہن انسانن گوٚو نۄقصان، اور جٲنی نۄقصان تہِ تہٕ مٲلی نۄقصان تہِ سپدیو واریاہ زیادٕ انسانن۔ اللہ رب العزت بچٲیِن۔ رۄب کٔرِن تِمن بھرپوٗر مدد، اللہ رب العزت کٔرِن نعم البدل عطا، یِمن زن یہِ نۄقصان ووت۔ گوٚو مُسلمانو، کیٛاہ مال و دولتس اندر پنُن پان بنُن تہٕ ٲخرت گژھُن مٔشتٕے؟ تُہۍ وٕچھِو، اکوے اشارٕ چھُ رۄب کران تہٕ سورُے چھُ بیکار سپدان۔ پتہٕ چھُ انسان دپان، رۄبا، پننُے فضل تہٕ احسان کر۔ مگر ییٚلہِ زن خوشحال چھُ آسان انسان، تمہِ ساتہٕ چھُس نہٕ یادٕے پٮ۪وان رۄبِ کائنات۔ گوٚو مُسلمانو، أسۍ کتہِ غٲفِل چھِ روزان دُنیاہس اندر، اللہ رب العزت بچٲیِن۔ رۄبِ کائناتن انیاے أسۍ پننہِ عبادتہٕ خٲطرٕ، اور رۄبن انیاے أسۍ کہِ اَسہِ گوٚژھ آسُن ٲخرتٕچ فکر دُنیاہس اندر۔ مگر مُسلمانو، ٲخرتٕچ فکر تہِ چھِنہٕ أسۍ تھاوان۔ ییٚلہِ زن قرآن حکیمن کریاو بیان، قل إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة۔ رۄب فرمان، کٔرِو بیان یا نبی اللہ صلی اللہ علیہ وسلم، ؤنِو یِمن کائنات کٮ۪ن لوٗکن۔ کیٛاہ ؤنِو؟ کہِ ییٚمہِ موتہٕ نِش تُہۍ کوٗشِش چھِو کران ژلنٕچ، بعض اوقات چھُ قلعہٕ بناوان، بعض اوقات چھُ مال و دولت جمع کران، واریاہ زیادٕ پروٹیکشن حٲصِل کرنٕچ کوٗشِش کران۔ تُہۍ چھِو واریاہ زیادٕ پننِس پانس بعض اوقات سنان، مگر فرماوان رۄبِ کائنات کہِ ییٚمہِ موتہٕ نِش تُہۍ ژلنٕچ کوٗشِش چھِو نا کران۔ انسان چھُ بعض اوقات دپان، رۄب بچٲیِن، ییٚتے بٔنۍ گٔژھِم الہٕ ۂٹ، مگر تور گژھٕ ہا نہٕ۔ کیٛازِ؟ تتھ چھِ آسان بعض اوقات ریٖزن تہٕ وجہ یہِ تہِ کہِ تتہِ چھِ پَیی، اللہ رب العزت بچٲیِن، دُنیاہس منٛز چھُم نہٕ کِہیٖنۍ تہِ کوٚرمُت جمع زادِ راہ۔ ٲخرت خٲطرٕ چھُم نہٕ کٕہٕنۍ تیٲری کٔرمٕژ۔ رۄب بچٲیِن، قبرِ اندرٕے گۄڈٕنیتھٕے پھسہٕ۔ رۄب بچٲیِن، تہٕ ٲخرت چہِ چھَنہٕ پتہٕ کتھے۔ تَمے چھُنہٕ پتہٕ انسان یژھان دُنیاہس اندر بہٕ گوٚژھُس مرُن۔ کیٛازِ أمِس چھِ پتہ آسان، مےٚ حظ چھُ دُنیا سوار، بہٕ نہ حظ چھُس ہٮ۪کان ٲخرت کہِ خٲطرٕ کِہیٖنۍ تہِ سنز تہٕ سامان تیار تھٲیِتھ۔ اور اکھ کرٕ ہا پنُن پان سنوار ہا تہٕ بیٚیہِ پنٕنۍ اولاد کرٕ ہا تیار ٲخرت کہِ خٲطرٕ۔ سُہ چھُ مٔشتٕے سورُے۔ تتھ منٛز چھُ دُنیاہس اندر انسان واریاہ زیادٕ مبتلا سپدان۔ دُنیہُک جاہ و حشمت چھُ انسانس ملحوظِ نظر آسان۔ مگر رۄب دپان کہِ تُہۍ ؤنِو یِمن سارنٕے کہِ ییٚمہِ موتہٕ نِش تُہۍ ژلنٕچ کوٗشِش چھِو نا کران، تتھ موتس سۭتۍ چھُو تۄہہِ ضروٗر مُلاقات کرُن۔ سُہ موت واتہِ تۄہہِ نِش۔ کٲنٛسہِ لۄکچارس اندر، کٲنٛسہِ جوٲنی اندر، کٲنٛسہِ بُڑھاپہس اندر۔ موتس سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ متنفسس مُلاقات کرُن۔ موتُک پیالہٕ چھُ سارنٕے چیوٚن۔ گوٚو مُسلمانو، رۄب فرمان پتہٕ امہِ پتہٕ کہِ پتہٕ یِیِو تُہۍ لوٹاونہٕ کٔمِس کُن؟ یُس زن پوٗشیٖدٕ تہٕ ظٲہِرُک رۄب چھُ، یُس زن پوٗشیٖدٕ تہِ چھُ زانان، یُس زن ظٲہِر تہِ چھُ زانان۔ گوٚو مُسلمانو، امہِ پتہٕ فرمان وۄنۍ رۄب، فَيُنَبِّئُكُم بِمَا كُنتُمْ تَعْمَلُونَ۔ پتہٕ یی تۄہہِ ہاونہٕ، پتہٕ یی تۄہہِ باخبر کرنہٕ، یہِ کینٛژھا تۄہہِ کوٚرمُت اوسوٕ دُنیاہس اندر۔ یہِ کینٛژھا تُہۍ دُنیاہس اندر کران چھِو، پتہٕ یِیِو تۄہہِ تٔتھۍ ہاونہٕ۔ تُہۍ ٲسوا رۄب بچٲیِن دُنیا پرست بنیمٕتۍ، کِنہٕ تُہۍ ٲسوٕ دیٖن اپناون وٲلۍ بنیمٕتۍ پرٛٮ۪تھ کُنہِ حالس اندر؟ مُسلمانو، تُہۍ وٕچھِو، اللہ رب العزت بچٲیِن کہِ رۄب سٕنٛدۍ یِم زن عذاب چھِ، یِم چھِ واریاہ زیادٕ خطرناک آسان۔ اللہ رب العزت دِیِن نجات پننیو عذابو نِش۔ معموٗلی چھُ رۄبِ کائنات اِشارٕ ہاوان تہٕ سورُے دُنیا چھُ درہم تہٕ برہم گژھان۔ مُسلمانو، سارنٕے اِنسانن چھِ تھرتھراہٹ لگان کہِ اللہ رب العزت بچٲیِن، رۄب گوٚژھ نہٕ ہلاک کرُن۔ بعض اوقات چھِ نظر آسان کینٛہہ عملہٕ چھَنہٕ وٕنہِ زیادٕ جمع تھامژٕ، بعض اوقات چھِ نظر آسان کہِ وٕنہِ چھِم اولاد یِتھَے پٲٹھۍ، بعض اوقات چھِ نظر آسان کہِ وٕنہِ چھِم پھلٲنۍ ٹارگیٹ حٲصِل کرنے، فِستٲنۍ ٹارگیٹ حٲصِل کرنے۔ گوٚو مُسلمانو، اللہ رب العزت چھُ بیان کران کہِ مےٚ چھُ دُنیاہس اندر تۄہہِ وجوٗد دیُتمُت کَمہِ خٲطرٕ؟ رۄب فرمان، "لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا"۔ کہِ بہٕ وٕچھِ، حالانکہِ رۄبس چھِ پتہ، یہِ چھِ تُہنٛدِ تہٕ میانہِ معیار یِوان وننہٕ، تُہنٛدِ تہٕ میانہِ مُطابق یِوان وننہٕ کہِ بہٕ وٕچھِ تۄہہِ منٛز کُس چھُ کران نیک اعمال، رٕژٕ عملہٕ کُس چھُ تۄہہِ منٛز کران۔ توے موٗجوٗب چھُ مےٚ تۄہہِ دُنیاہس اندر وجوٗد بخشمُت۔ اور رۄب فرمان، "وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ"۔ رۄب فرمان کہِ یقیناً کُنہِ نتہٕ کُنہِ سۭتۍ آزماوہو أسۍ تُہۍ ضروٗر۔ ضروٗر آزماوہو أسۍ تُہۍ کُنہِ نتہٕ کُنہِ چیٖزٕ سۭتۍ۔ بعض اوقات کرہو تُہۍ أسۍ آزمٲیش کمہِ سۭتۍ؟ خوفہٕ سۭتۍ۔ یہِ زن اسہِ وٕچھ کوتاہ خوف اوس کالے، اللہ رب العزت بچٲیِن۔ اور بعض اوقات آزماوہو تُہۍ بۄچھِ سۭتۍ۔ اللہ رب العزت بچٲیِن، کۭژاہ ہنگر پرابلم تہِ چھِ دُنیاہس اندر گژھان۔ باقی مُلکن اندر وٕچھِو تُہۍ واریاہہِ لٹہِ، تُہۍ وٕچھِو کیٛاہ حال چھُ سپدان۔ گوٚو دُنیاہس اندر چھُ اللہ رب العزت پرٛٮ۪تھ کٲنٛسہِ انسانس آزماوان، چاہے سُہ امیر ٲسۍتن، چاہے سُہ غریٖب ٲسۍتن، چاہے سُہ لۄکُٹ ٲسۍتن، چاہے سُہ بوٚڑ ٲسۍتن، پرٛٮ۪تھ کٲنٛسہِ چھُ اللہ رب العزت آزماوان۔ اور بعض اوقات چھُ آزماوان مال و جانہٕ سۭتۍ تہِ۔ کٲنٛسہِ چھُ مالس کران اللہ رب العزت نۄقصان، تتھ تہِ چھِ ذٔریعہٕ آسان۔ اور کٲنٛسہِ چھُ اللہ رب العزت ییٚمہِ دُنیا نِوان، کٲنٛسہِ چھُ کانٛہہ عزیٖز ییٚمہِ دُنیا نیران، مول موج، بیٚنہِ بوے، یار دوس نیران ییٚمہِ دُنیا۔ گوٚو مُسلمانو، اللہ رب العزت چھُ آزماوان پرٛٮ۪تھ کٲنٛسہِ اِنسانس۔ آزمٲیش چھِ دُنیاہس اندر ضروٗر سارنٕے یِوان واجِنۍ، چاہے سُہ أمیٖر اِنسان ٲسۍتن یا غریٖب اِنسان ٲسۍتن۔ مگر آزمٲیشہِ نِش کیٛاہ چھُ سبق میلان اَسہِ؟ اِنسانس گژھِ، مُسلمانس گژھِ سبق میلُن۔ خوشی اندر تہِ گوٚژھُس بہٕ آسُن رجوع کرن وول در دربارِ حضرت اللہ جل وعلا، اور غمس اندر تہِ گوٚژھُس بہٕ رجوع کرن وول آسُن در دربارِ حضرت اللہ جل وعلا۔ مےٚ گوٚژھ نہٕ خوشی اندر تہِ مٔشِتھ گژھُن زانٛہہ حضرت اللہ جل وعلا، اور غمس اندر تہِ گوٚژھُس نہٕ بہٕ زانٛہہ بے وفا بنُن در دربارِ حضرت اللہ جل وعلا۔ مےٚ گوٚژھ خوشی اندر تہِ رۄب سُنٛد دیٖن ملحوظِ نظر روزُن، اور مےٚ گژھِ غمس اندر تہِ رۄب سُنٛد دیٖن ملحوظِ نظر روزُن۔ چاہے مےٚ نۄقصان وٲتۍتن مالس، جانس، یا احباب اقاربن، یا فصلس، یا کُنہِ تہِ مال و دولتس، مگر بہٕ گوٚژھُس پرٛٮ۪تھ ساتہٕ اتھ پٮ۪ٹھ آسُن اللہ رب العزت سٕنٛدِ دربار صبر کرن وول۔ کیازِ رۄب چھُ فرمان، "وبشر الصابرین"، بیٚیہِ دِیِو تُہۍ صبر کرن والٮ۪ن بشارت یا رسول اللہ صلی اللہ علیہ وسلم۔ بعض اوقات چھُ اللہ رب العزت امہِ موٗجوٗب تہِ آزمٲیش کران انسانس، تاکہِ رۄب ہایہِ اسہِ، رۄبس چھِ پتہ، رۄب ہایہِ اسہِ کہِ کُس انسان چھُ حقیٖقی مومن، یُس زن خوشی اندر تہِ تہٕ غمس اندر تہِ، نۄقصان گژھنس اندر تہِ چھُ اللہ رب العزت سُنٛد دیٖن ملحوظِ نظر تھٲیِتھ، یُس زن رۄبس ناراض چھُنہٕ گژھان اور بیٚیہِ چھُ غمس اندر پتہٕ صبر کرن وول بنان۔ مُسلمانو، وٕچھِو، زٕ چیٖز چھِ اتٮ۪ن۔ اکھ گوٚو، اللہ رب العزت کٔرِن رحم پننیو آزمٲیشو نِش، سختیو نِش، اللہ رب العزت بچٲیِن پننیو بڑیو آزمٲیشو نِش، کیازِ اسہِ چھِنہٕ تیٖژ وُسعت تہٕ طاقت، اللہ رب العزت بچٲیِن۔ مُسلمانو، اتٮ۪ن تھاوو أسۍ زٕ چیٖز یاد۔ اکھ گوٚو، اگر أکِس انسانس بعض اوقات آزمٲیش آیہِ، مکان اوس أمۍ بنوومُت تہٕ اتھ ووت نۄقصان، أمۍ اوس کانٛہہ چیٖز تعمیٖر کوٚرمُت تہٕ اتھ ووت نۄقصان، أمۍ اوس باغ بنوومُت، اتھ گوٚو نۄقصان، مال و دولتس گوٚس نۄقصان یا پانسٕے گوٚس نۄقصان۔ بعض اوقات سپدیو یہِ پانہٕ زخمی، أمِس گوٚو رۄب بچٲیِن، ایکسیڈنٹ گوٚس یا بدل کینٛہہ حٲدثہٕ گوٚو، رۄب بچٲیِن۔ مُسلمانو، امہِ ساتہٕ اگر یہِ پتہٕ بنہِ نہ صبر کرن وول، اکھ دِیہِ أمِس اللہ رب العزت اتھ موٚزوٗرۍ اتھ صبر کرنس، اور بیٚیہِ کرِ رۄبِ کائنات دُنیاہس اندر یہِ واضح کہِ آ، رۄب سُنٛد حقیٖقی بندٕ چھُ یہِ پٔزۍ پٲٹھۍ۔ کیازِ؟ أمِس آیہِ سختی، أمِس آو واریاہ زیادٕ آزمٲیش، أمۍ کوٚر تتھ پٮ۪ٹھ صبر۔ اور دوٚیِم چیٖز گژھِ نہ یہِ واضح، دوٚیِم چیٖز، أمِس دی صبرس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ اجر عظیٖم حضرت اللہ جل وعلا۔ وۄنۍ وٕچھزیو بیٚیہِ طرفہٕ، ییٚمِس زن مُصیٖبت چھِ یِوان، کٲنٛسہِ ہیٚکہِ کُنہِ تہِ رنٛگہٕ مُصیٖبت یی۔ اللہ رب العزت بچٲیِن مٲلِس ماجہِ ہِنٛدِ ذٔریعہٕ۔ مول موج آسہِ بٮ۪مار، اولاد آسہِ بٮ۪مار، پانہٕ آسہِ بٮ۪مار، سختی آسہِ، اہل و عیالس آسہِ نہٕ پوشن برابر، تِہنٛز ضروٗریات آسہِ نہٕ ہٮ۪کان برابر پوٗرٕ کٔرِتھ کینٛہہ، دُنہِچ آزمٲیشہِ ہیٚکن یِتھ، خبر کۄس کۄس آزمٲیش ہیٚکہِ یِتھ۔ گوٚو، امہِ ساتہٕ اگر نہٕ پتہٕ یہِ صبر کرِ کینٛہہ، اللہ رب العزت بچٲیِن، یہِ کرِ رۄبس شِکوٕ، یہِ کرِ رۄبس روزِ ناراض، یہِ کرِ دُکان پتہٕ دُکان أکِس بیٚیِس بٲیِس، أکِس بیٚیِس مُسلمانس، پرٛٮ۪تھ کٲنٛسہِ انسانس لاگہِ یہِ ونُن، ادٕ کیٛاہ، وۄنۍ اوس سا مےٚ یہِ مُصیٖبت، یِمن مُصیٖبتن اندر گوس بہٕ زیادٕ مُبتلا۔ یہِ لاگہِ ونُن، گوٚو یہِ کرِ شکایت، یہِ چھُنہٕ صبر کران۔ مُسلمانو، أمِس چھِ زٕ نۄقصان، اللہ رب العزت بچٲیِن۔ اکھ گوٚو دُنیٲیی طور چھُ أمِس نۄقصان کہِ یہِ گژھِ دُنیاہس نِش واضح، یہِ نہ چھُنہٕ حقیٖقی بندٕ رۄبِ کائنات سُنٛد، یُس نہٕ حقیٖقی بندے آسہِ رۄب سُنٛد، اللہ رب العزت بچٲیِن، تٔمۍ سُنٛد حال کیٛاہ آسہِ۔ دوٚیِم چیٖز، اگر نہٕ أمۍ صبر کوٚر کینٛہہ، یہِ روزِ محروٗم تمہِ ثواب نِش، یُس زن ثواب تھوٚمُت چھُ صبر کرن وٲلۍ سٕنٛدِ خٲطرٕ حضرت اللہ جل وعلا۔ گوٚو، صبرس پٮ۪ٹھ یُس زن اجر ثواب مِلن وول اوس، تمہِ نِش تہِ روزِ محروٗم۔ گوٚو، أمِس چھُ ڈبل نۄقصان۔ گوٚو، مُسلمانو، یُس مومِن چھُ آسان، مُسلمان چھُ آسان، ییٚلہِ تٔمِس نۄقصان چھُ گژھان کُنہِ تہِ مال و دولتس، کُنہِ تہِ تجارتس، کُنہِ تہِ، سُہ کیٛاہ چھُ پران؟ قالوا إنا لله وإنا إليه راجعون۔ سُہ چھُ پران کہِ ہے مُصیٖبتس اندر صبر کرن وول۔ یہِ چھُ پران کہِ یہِ اوس رۄب سٕنٛدے طرفہٕ، بہٕ تہِ چھُس رۄب سٕنٛزٕے مِلکیت۔ اَسہِ سارنٕے چھُ واپس گژھُن در دربارِ حضرت اللہ جل وعلا۔ اَسہِ چھُ سارنٕے واپس گژھُن رۄبِ کائناتس کُن۔ گوٚو، تیٚلہِ کتہِ بنہِ، اللہ رب العزت بچٲیِن، اکھ انسان بے صبر، چاہے أمِس کُس تہِ نۄقصان گژھِ۔ کیازِ؟ یہِ چھُ دپان، رزق چھُ میون عطا کرن وول اللہ رب العزت۔ یہِ چھُ دپان، نہ، رزاق چھُ ہر کنہِ اللہ رب العزت، اور مسبب الاسباب تہِ چھُ حضرت اللہ جل وعلا۔ اگر مےٚ رۄبن ییٚمہِ طرفہٕ نۄقصان کوٚر، لیکن بیٚیہِ طرفہٕ کھولہِ مےٚ رۄبِ کائنات وتھ، اور اللہ رب العزت کرِ مےٚ بھرپوٗر اجر عظیم عطا۔ رۄب چھُنہٕ کٲنٛسہِ ترٛاوان رزقہٕ دادِ، مسلمانو۔ یہِ چھِ آزمٲیش آسان۔ گوٚو مسلمانو، اللہ رب العزت چھُ فرمان، "ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ"، کہِ بے شک اللہ رب العزتن چھُ مومنن ہُنٛد یہِ جان، پنٕنۍ پان، بیٚیہِ مال و دولت مٔلۍ ہیوٚتمُت۔ مسلمانو، کمہِ خٲطرٕ؟ بِأَنَّ لَهُمُ الْجَنَّةَ، جنت کہِ عوض، جنت کہِ خٲطرٕ، یعنی اللہ رب العزت کرِ أکِس انسانس، أکِس مومنس جنت عطا، اور یۄس زن ساروی کھۄتہٕ بٔڑ کامیٲبی چھِ در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، امہِ پتہٕ رۄب کرن بیان، یا ایھا الذین آمنوا اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ مگر تُہۍ وٕچھِو، أسۍ کۭتیٛاہ غٲفِل، أسۍ کۭتیٛاہ کمزور۔ مسلمانو، رۄب فرمان، اے ایمان انن والیو، وٕچھِو رۄب سٕنٛز مہربٲنی۔ مسلمانو، رۄب چھُ کُنہِ ساتہٕ بعض اوقات، رۄب سٕنٛز سُنت تہٕ قانوٗن چھُ یہِ، رۄب چھُ بعض اوقات عذابُک تذکر کران، لیکن ییٚلہِ انسان غور تدبر چھُنہ تتھ عذابس پٮ۪ٹھ تہِ کران، تتھ منٛز چھِ رحمت آسان، تتھ منٛز تہِ چھِ رحمت آسان۔ پٔتمِس أکِس جمعہس منٛز ووٚن مےٚ اکھ ایگزامپل۔ مسلمانو، اگر انسان دُنیاہس اندر چھُ بٲغی بنیومُت، مسلمان، کلمہٕ گوٚو مسلمان، أسۍ چھِ، اللہ رب العزت بچٲیِن، أسۍ چھِ لگ بگ سٲری بٲغی، رۄب بچٲیِن۔ کیازِ؟ مصیبت چھُنہٕ ہنگہٕ منگے یِوان، عذاب چھُنہٕ ہنگہٕ منگے یِوان، اتھ چھِ پٔتۍ کِنۍ آسان اسباب، اتھ چھِ ذٔریعہٕ آسان، اکثر وٕچھِو تُہۍ، اتھ چھِ آسان ذٔریعہٕ سٲنۍ گۄناہ۔ ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ یتھ زمینس منٛز خشکی تہٕ تری اندر یُس زِ أسۍ فساد چھِ وٕچھان، عذاب چھِ وٕچھان، یہِ چھُ آسان سانٮ۪ن اتھن ہٕنٛز کمٲے۔ گوٚو مسلمانو، تُہۍ وٕچھِو، اللہ رب العزت کوتاہ مہربان چھُ اسہِ پٮ۪ٹھ۔ اللہ تعالیٰ چھُ تمہِ پتہٕ تہِ، اگرچہِ أسۍ غفلت چھِ ورتاوان دُنیاہس اندر، اگرچہِ أسۍ وقتس پٮ۪ٹھ ٲس نماز ادا کرٕنۍ، اسہِ ہیٚچ نہٕ وقتس پٮ۪ٹھ نماز ادا کٔرِتھ۔ اگر أسۍ جمعہس پٮ۪ٹھ ٲس بانگہِ وِزِ مسجد اندر گژھُن کھڑا، أسۍ ہیٚکۍ نہٕ یِتھ، لیکن رۄب وٕچھِو تیٚلہِ تہِ مہربان کوتاہ۔ مگر کٔمِس رۄبس نِش چھِ أسۍ دوٗر ژلان؟ رۄب چھُ تیٚلہِ تہِ مہربان، رۄب دپان، یا ایھا الذین آمنوا۔ رۄبن ووٚن تیٚلہِ تہِ، اے ایمان انن والیو۔ رۄبس چھِ پتہ، میونُے یوت چھُکھ بندٕ، میونُے چھُکھ بندٕ۔ کمزوری ولی ییٚتہِ ناو۔ گژھکھ آزمٲیشن ہُنٛد شکار۔ بعض اوقات گژھی دُنیا سوار۔ کمزور سپدکھ، گۄناہ گار سپدکھ دُنیاہس اندر۔ مگر میٲنۍ رحمت چھے میٲنِس غضبس پٮ۪ٹھ واریاہ زیادٕ حاوی، واریاہ زیادٕ غٲلب۔ وَلہٕ بہٕ چھسے آلو کران کمہِ سۭتۍ؟ یا ایھا الذین آمنوا، اے ایمان انن والیو، ؤلِو، ؤلِو، ؤلِو۔ کمہِ خٲطرٕ؟ اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ کہِ ییٚلہِ تہِ جمعہٕچ آذان آسہِ گژھان، ییٚلہِ تہِ نمازِ خٲطرٕ آسہِ آذان یِوان دِنہٕ، تُہۍ ٲسۍزیو یِوان، بلکہِ تُہۍ ٲسۍزیو جلدی پہن کران۔ پتہٕ ٲسۍزیو نہٕ لاگان ژیر، آذان گٔے تہٕ تُہۍ ٲسۍزیو یِوان مسجدِ کُن نماز ادا کرنہٕ خٲطرٕ۔ رۄب چھُ پانے اورے اَسہِ ونان کہِ تُہۍ یِیِو اللہ رب العزت سٕنٛدِ دربار، رۄب سٕنٛدِس ذِکرس کُن یِیِو، رۄب سُنٛد ذِکر مٲنِو اور رۄب سٕنٛدِس ذِکرس کُن پٔکِو، جلدی کٔرِو اتھ منٛز۔ اور امہِ پتہٕ کیٛاہ فرمان رۄب؟ وذروا البیع۔ اور یہِ زن اوٚتام کینٛہہ خرید و فروخت کران ٲسِو، تجارت کران ٲسِو، بزنس کران ٲسِو، یہِ ترٛٲیِو۔ وۄنۍ مہٕ کٔرِو امہِ ساتہٕ یہِ تجارت تہٕ خرید و فروخت، نہ امہِ ساتہٕ کٔرِو یہِ بنٛد، اتھ کٔرِو امہِ ساتہٕ چھُٹی۔ کیٛازِ؟ وۄنۍ چھُو تۄہہِ وٕنکٮ۪ن بُلاوان حضرت اللہ جل وعلا، رۄب سٕنٛدِس نادس بن لبیک کرن وول۔ ژٕ وٕچھ زِ اگر کمٕے زینکھ، تتھ منٛز تہِ کری برکت حضرت اللہ جل وعلا۔ ضروٗری چھُنہٕ کہِ ژٕ آسکھ مُلٲزِم، نہ، ضروٗری چھُنہٕ کینٛہہ۔ تِم مُلٲزِم تہِ آسہِ وٕچھمٕتۍ یِمن نہٕ کُنہِ سکوٗنٕے، واریاہ زیادٕ تنخواہ، لچھِ ووٚدُے پونٛسہٕ تنخواہ، مگر سکوٗنا نہٕ۔ کیٛازِ؟ سکوٗن چھُنہٕ ٹیمپرری چیٖزن منٛز آسان، سکوٗن چھُنہٕ آسان اتھ مٹیریلسٹک ورلڈس منٛز، سکوٗن چھُنہٕ دُنیہکٮ۪ن چیٖزن منٛز آسان، سکوٗن چھُ رۄب سٕنٛدِس شریعتس اندر، قرآن حکیمٕچ تلاوت کرنس اندر، ذکر و اذکار کرنس اندر، وقتس پٮ۪ٹھ جمعہس یِنس اندر چھُ سکوٗن اللہ رب العزت کران عطا۔ مگر أسۍ چھِنہٕ بعض اوقات زیادٕ اُکُن خیال تھاوان۔ مسلمانو، رۄب دپان، ؤلِو، اے ایمان انن والیو، سورُے یہِ تجارت کٔرِو امہِ پتہٕ ترک۔ کیازِ ترٛاوو یہِ تجارت؟ کیازِ ترٛاوو یہِ مال و دولت؟ کیازِ ترٛاوو خرید و فروخت؟ کیازِ ترٛاوو یہِ بزنس؟ رۄب چھُ فرمان، "ذالکم خیر لکم ان کنتم تعلمون۔" أتھۍ منٛز چھُ چانہِ خٲطرٕ خٲر، مگر اگر ژٕ زانن وول آسکھ، اگر ژٕ یقین تہٕ پَس تھاون وول آسکھ، أتھۍ منٛز چھِ چانہِ خٲطرٕ بہتری، أتھۍ منٛز چھِ چانہِ خٲطرٕ خٲر تہٕ بلٲیی۔ مسلمانو، فاسعوا نِش چھُ اصل مےٚ مُراد کہِ مفہوم کہِ تُہۍ ٲسِو جمعہُک اہتمام کران، بیٚیہِ ٲسِو تُہۍ جمعہس خٲطرٕ جلدی یِوان، جلدی پہن ٲسِو کران۔ اور مسلمانو، اہتمام چھُ کرُن جمعہُک اور نمازِ ہُنٛد چھُ اہتمام کرُن۔ یہِ آیہِ امہِ ساتہٕ ساروی کھۄتہٕ بٔڑ بارٕ کٲم قرار دِنہٕ در دربارِ حضرت اللہ جل وعلا۔ گوٚو، یہِ آیہِ ساروی کھۄتہٕ اہم کٲم قرار دِنہٕ امہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ جمعہٕچ بانگ یِیہِ دِنہٕ۔ امہِ ساتہٕ چھنہٕ کُنہِ کامہِ کانٛہہ حیثیت، کانٛہہ ویلیو، کانٛہہ مقام، کانٛہہ مرتب، کُنہِ کامہِ نہٕ، مگر چھُ صرف اللہ رب العزت سٕنٛدِ پُکارِ لبیک کرن وول، یعنی پنُن پان پیش کرُن مسجد شریفس اندر۔ گوٚو مسلمانو، اللہ رب العزت بچٲیِن، یُس زن دُنیاہس چھُ دیٖنس پٮ۪ٹھ ترجیح دِوان، اللہ رب العزت بچٲیِن، حقیٖقی خسارٕ چھُ تٔمۍ سٕے میلان، رۄب بچٲیِن۔ مسلمانو، انسان چھُ دُنیاہس اندر آوُر سپدان بعض اوقات، دُنیہٕکۍ مشاغل، آوریر، مصروفیات، یِم چھِ تمام اتھ منٛز یِوان۔ اور ییٚمہِ تہِ قٕسمُک مصروفیات آسہِ، سۄ چھِ ترٛاوٕنۍ امہِ ساتہٕ مسلمانو۔ کیازِ رۄب چھُ امہِ پتہٕ بیان کران، "فَإِذَا قُضِيَتِ الصَّلَاةُ فَانتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ۔" رۄب فرمان کہِ ییٚلہِ پتہٕ تُہۍ نماز کٔرِو ادا، نماز مۄکلٲوٕو پٔرِتھ، پتہٕ چھُنہٕ بِہُن مسجدِ اندرٕے، ذِکر اذکار کٔرِو پٔہرس کھنٛڈس، دِنۍ گژھِ 5-10 منٹ گژھن کم از کم دِنۍ نمازِ پتہٕ تہِ، کرُن گژھِ ذِکر اذکار۔ اور امہِ پتہٕ رۄب فرمان، تُہۍ نیٖرِو، پھٔہلِو، گٔژھِو منتشر تُہۍ زٔمیٖنس اندر، کمہِ خٲطرٕ؟ ژھٲنٛڈِو رۄب سُنٛد فضل۔ کٔرِو رۄب سُنٛد فضل تلاش، یعنی رِزق ژھٲنٛڈِو، کمٲیِو، میٖنِو، تُلِو، زیٖنِو، کٔرِو مُلازمت۔ اتھ چھنہٕ رُکاوٹ پتہٕ، مگر رُکاوٹ چھے کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ رۄب چھُے پُکاران، "حی علی الصلاۃ"۔ ییٚمہِ ساتہٕ ژےٚ وننہٕ چھُ یِوان، "حی علی الصلاۃ"، تمہِ ساتہٕ چھِ یہِ کٲم بنان پتہٕ حرام۔ تمہِ ساتہٕ ہیٚککھ نہٕ ژٕ کٔرِتھ کانٛہہ کٲم، نہ تمہِ ساتہٕ چھُے پنُن پان پیش کرُن ژےٚ رۄبس برونٛٹھ کنہِ۔ گوٚو مسلمانو، رۄب چھُ اورے ونان کہِ تُہۍ کٔرِو کارٕبار، تُہۍ زیٖنِو میٖنِو تُلِو، اہل و عیال خٲطرٕ کٔرِو جدوجہد تگ دو، کٕہٕنۍ تہِ چھُنہٕ پرواے۔ مگر مسلمانو، ییٚمہِ ساتہٕ بانگ گژھِ، تمہِ ساتہٕ کٔرِو یہِ ترک، نماز کٔرِو ادا، رۄب سُنٛد حق کٔرِو ادا، امہِ پتہٕ زیٖنِو پننِس اہل و عیال خٲطرٕ، کِہیٖنۍ تہِ چھُنہٕ پرواے۔ رۄب فرماوان، "واذکروا اللہ کثیرا لعلکم تفلحون"۔ بیٚیہِ ٲسِو اللہ رب العزت سُنٛد یاد زیادٕ زیادٕ کران، کثرت سان کٔرِو رۄبِ کائنات یاد۔ مسلمانو، رۄب سُنٛد ذِکر کٔرِو کثرت سان۔ ذِکرِ نِش چھُ مُراد قرآن حکیٖم تہِ، نماز تہِ، ذِکر و اذکار یِم زن أسۍ وِردِ زُبان تھاوان چھِ۔ گوٚو مسلمانو، کرُن گژھِ اکھ مسلمان ذِکر و اذکار۔ کیازِ؟ یِم ذِکر و اذکار چھِ واریاہ زیادٕ فضیلت تہٕ عظمت تھاوان در دربارِ حضرت اللہ جل وعلا۔ یُس انسان محو تھاوِ پنٕنۍ زبان، تر تھاوِ پنٕنۍ زبان ذِکر و اذکارس اندر، تٔمِس انسانس چھُ کامیٲبی بخشان رۄبِ کائنات دُنیاہس اندر تہِ اور ٲخرتس تہِ اندر گنڈِ تٔمِس سُرخ رویی ہُنٛد دستار حضرت اللہ جل وعلا۔ ٲخرتس اندر تہِ کرِ تٔمِس کامیاب تہٕ کامران رۄبِ کائنات۔ مسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ چھِ تجارت کران، تجارت چھِ کران، بزنس چھِ کران، کارٕبار چھِ کران، کرو۔ مسلمان گژھِ آسُن سیٹل، یہِ گژھِ سٹیبل آسُن اصل پٲٹھۍ دُنیاہس اندر۔ مگر مسلمانو، یاد گژھِ تھاوُن، اگر انسانس اکھ بنہِ، یہِ گژھِ نہٕ دپُن پتہٕ وۄنۍ گژھِ مےٚ بنٕنۍ بیٛاکھ، وۄنۍ گژھِ مےٚ بنٕنۍ بیٛاکھ۔ اگر انسان اکھ بزنس چھُ کران، یہِ گژھِ نہٕ بیٚیِس بزنسس پتہٕ تھپھ دِنۍ، بیٚیِس بزنسس پتہٕ تھپھ دِنۍ۔ نہ، امہِ سۭتۍ چھُ دِلُک سکوٗنٕے راوان اور بعض اوقات چھُ پتہٕ انسانس، مسلمانس نۄقصان سپدان۔ یہِ گژھِ نہٕ کرُن کینٛہہ۔ کیٛاہ نۄقصان؟ اکھ گوٚو دُنیٲیی نۄقصان، یہِ چھُ معموٗلی نۄقصان، یہِ چھُنہٕ زیادٕ بوٚڑ نۄقصان۔ بیٛاکھ گوٚو نۄقصان چھُ پتہٕ أمِس ایٖمانس سپدان۔ کیٛازِ؟ یہِ چھُ تیوٗتاہ زیادٕ مصروٗف سپدان پتہٕ دُنیاہس اندر، اتھ تجارتس اندر، زیننس میننس تولنس اندر، کارٕبارس اندر، خرید و فروختس اندر، أمِس چھُنہٕ پتہٕ رۄبِ کائنات سٕنٛدِ خٲطرٕ اوقات میلان، وقت میلان، أمِس چھُنہٕ پتہٕ نماز پرنس خٲطرٕ تہِ وقت میلان، ذِکر و اذکار کرنس خٲطرٕ تہِ وقت میلان، اعمالِ صالحات کرنس خٲطرٕ چھُنہٕ أمِس پتہٕ وقت میلان کینٛہہ۔ گوٚو مسلمانو، أمِس چھُ ساروی کھۄتہٕ بوٚڑ نۄقصان پتہٕ ایٖمانس سپدان۔ اللہ رب العزت بچٲیِن۔ گوٚو مسلمانو، اسہِ پزِ سمجھُن۔ وٕچھِو مُسلمانو، کہِ اکھ انسان چھُ زیادٕ محو گژھان دُنیاہس اندر، حالانکہ یُس انسان مال و دولت تھایہِ دُنیاہس اندر زیادٕ، تٔمِس چھِ شرعی احکام تہِ زیادٕ سپدان عٲید۔ مثال حج، عمرہ وغیرہ، جہاد، یا مثال کے طور پر مساکینن، یتیمن، غریبن معاون و مددگار سپدان، أمِس پٮ۪ٹھ چھُ یہِ لٲزم، أمِس پٮ۪ٹھ چھُ یہِ پتہٕ ضروٗری سپدان۔ گوٚو مُسلمانو، یُس انسان مال و دولت کمایہِ دُنیاہس اندر، اصل پٲٹھۍ تجارت کرِ، یہِ چھُ صحیح، یہِ چھُ ٹھیٖک، لیکن أمِس گژھِ آسُن اللہ رب العزت تہِ یاد، اور بیٚیہِ گژھِ رٕژِ نیتہٕ سان تجارت کرُن۔ مےٚ ووٚن گۄڈٕنیتھٕے امہِ برونٛٹھ تہِ، أمِس گژھِ تجارتس اندر آسٕنۍ لگ بگ زٕ ژور چیٖز ملحوظ نظر۔ گۄڈٕنیُک چیٖز کہِ اگر یہِ تجارت چھُ کران، یہِ گژھِ پٔزیور آسُن تجارتس اندر، یہِ گژھِ اتھ بزنسس اندر پٔزیور آسُن۔ دوٚیِم چیٖز کہِ یہِ گژھِ تجارت کرُن، مگر دھوکہٕ بٲزی گژھِ نہٕ یہِ کرُن۔ ترٛیٚیِم چیٖز کہِ مُسلمانو، یہِ گژھِ نہٕ، اللہ رب العزت بچٲیِن، اپزیو قسمو سۭتۍ اتھ تجارتس بڑوتی بخشُن۔ یہِ گژھِ نہٕ زٕہٕنۍ تہِ پننیو اپزیو قسمو سۭتۍ تجارت بڑاوُن۔ یہِ چھُ گۄناہ، اللہ رب العزت بچٲیِن۔ بیٚیہِ یُس تہِ کانٛہہ یہِ مال و دولت، کانٛہہ تہِ تجارتُک پیشہٕ آسہِ کران، یہِ گژھِ اتھ سٲرسٕے مالس اندر بیان کرُن گۄڈٕنیتھ، یتھ منٛز کیٛاہ خصوٗصیات چھِ، اتھ منٛز کیٛاہ کمزوری چھِ، اتھ منٛز کیٛاہ عٲب چھُ، یہِ گژھِ یہِ بیان کرُن۔ ضروٗر کرِ أمِس اتھ مال و دولتس اندر، اتھ تجارتس اندر برکت حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، ییٚتٮ۪ن چھُ رۄب کران بیان، کیٛاہ کٔرِو تُہۍ؟ رۄب چھُ فرمان، "واذکروا اللہ کثیرا لعلکم تفلحون"، کہِ تُہۍ کٔرِو اللہ رب العزت سُنٛد ذِکر زیادٕ۔ زیادٕ زیادٕ کٔرِو تُہۍ ذِکر، قرآن حکیٖمٕچ تِلاوت کٔرِو۔ بعض اوقات چھِنہٕ پتہٕ اَسہِ فرصت میلان، پٔرِو قرآن حکیٖم اور اَمہِ پتہٕ ذِکر و اذکار تھٲیِو وِردِ زُبان، نٮ۪ماز کٔرِو وقتس پٮ۪ٹھ ادا۔ اور مُسلمانو، یہِ ذِکر تھٲیِو ہمیشہِ جٲری سٲری۔ کیٛازِ؟ رۄب فرمان، تاکہِ تُہۍ سپدِو کامیاب۔ واریاہ زیادٕ مصٲیِب تہٕ مُشکِلات ہا چھُو دُنیاہَس اندر، مگر ییٚلہِ تُہۍ رۄبَس سۭتۍ پَنُن پان مُنسلِک کٔرِو نا، پَنُن پان جوٗڑِو نا، مضبوٗط رِشتہٕ کٔرِو نا، اُستوار رِشتہٕ کٔرِو نا رۄبَس سۭتۍ، تیٚلہِ ٲسِو پَتہٕ تُہۍ ضروٗری ذِکر و اذکار کران۔ رۄب چھُ فرمان، تُہنٛدے خٲطرٕ چھِ کامیٲبی تہٕ کامرٲنی در دربارِ حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، ذِکرِ الٰہی چھِ فلاح تہٕ کامیٲبی ہٕنٛدِ خٲطرٕ ساروی کھۄتہٕ بوٚڑ بارٕ سبب۔ اگر کانٛہہ انسان چھُ یژھان کہِ بہٕ گوٚژھُس کامیاب سپدُن، تٔمِس پزِ اللہ رب العزت سُنٛد ذِکر زیادٕ زیادٕ کرُن، قرآن حکیٖمٕچ تلاوت زیادٕ زیادٕ کرُن، وقتس پٮ۪ٹھ نماز ادا کرٕنۍ اور ذِکر و اذکار وِردِ زُبان تھاوُن۔ گوٚو مُسلمانو، امہِ سۭتۍ سپدِ انسان کامیاب۔ وۄنۍ گوٚو اللہ رب العزت بچٲیِن، یُس نہٕ وۄنۍ ذِکر آسہِ کران کینٛہہ، یُس نہٕ وۄنۍ دُنیاہَس اندر تہِ ذِکر کرِ کینٛہہ، یُس نہٕ وۄنۍ قرآن حکیٖمٕچ تلاوتھٕے کرِ، یُس نہٕ وۄنۍ نمازٕے پرِ یا وقتس پٮ۪ٹھ پری نہٕ، یا یُس نہٕ وِردِ زُبان ذِکر تھایہِ، رۄب سُنٛد تھزر تہٕ بجر وِردِ زُبان تھایہِ، مُسلمانو، تیٚلہِ فرمو قرآن حکیٖمن سورۃ الطہاہس اندر، رۄب فرمان، "ومن اعرض عن ذکری فان لہ معیشۃ ضنکا"۔ اللہ اکبر۔ مُسلمانو، کیازِ چھِنہٕ پتہٕ فرصت یِوان أکِس انسانس وقتس پٮ۪ٹھ نماز پرنس، ذِکر و اذکار کرنس؟ کیازِ انسان چھُ واریاہ زیادٕ مصروٗف سپدان، مشغوٗل گژھان یتھ دُنیاہس اندر اور بِزی گژھان دُنیاہس اندر، اور أمِس چھُنہٕ رۄب سُنٛد دیٖن بعض اوقات یاد روزان۔ گوٚو پتہٕ چھُنہٕ یہِ ہٮ۪کان ذِکر و اذکار کٔرِتھ۔ أمِس چھُ آسان اکھ ٹارگیٹ، بیٛاکھ ٹارگیٹ، یہِ چھُ دپان مےٚ گوٚژھ ہُہ تہِ حٲصِل گژھُن، یہِ تہِ حٲصِل گژھُن۔ أمِس چھِ پلانن پٮ۪ٹھ پلان آسان، تہٕ پتہٕ کتہِ میلہِ أمِس فرصت وقتس پٮ۪ٹھ نماز پرنٕچ؟ پتہٕ کتہِ میلہِ أمِس فرصت ذِکر و اذکار کرنٕچ؟ پتہٕ کتہِ میلہِ أمِس فرصت کہِ یہِ کرِ ہا تلاوتِ کلام اللہ؟ گوٚو أمِس چھَنہٕ پتہٕ فرصت میلان۔ أمِس کیازِ نہٕ فرصت میلان؟ یہِ چھُ یژھان دُنیا رُت بناوُن، اصل بناوُن، دُنیاہس اندر فیسلٹی ایویلیبل تھاوٕنۍ۔ ٹھیٖک چھُ، اتھ چھُنہٕ کانٛہہ مسلہٕ، مگر سۭتۍ سۭتۍ گژھِ آسُن رۄب سُنٛد ذِکر تہِ یاد، رۄب سٕنٛز شریعت تہِ گژھِ آسٕنۍ یاد۔ مُسلمانو، یاد تھٲیزیو، وۄنۍ اگر اللہ رب العزت بچٲیِن، أمِس گوٚو رۄبٕے مٔشِتھ، قرآن حکیٖمٕے مٔشِتھ، نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ درود پرنٕے گوٚو مٔشِتھ، درود السلام پرنٕے گوٚو مٔشِتھ، ذِکر و اذکارٕے گوٚو مٔشِتھ، تمہِ آیہِ گوٚو یہِ آوُر دُنیاہس اندر۔ مُسلمانو، پتہٕ کوٚر أمۍ بعض اوقات مال و دولت جمع، پتہٕ کوٚرُن مال و دولت بعض اوقات جمع، یُس ٹارگیٹ اوس بعض اوقات گوٚو سُہ پوٗرٕ، بعض اوقات کٔرۍ أمۍ سٲری یِم اچیٖو یِم ٹارگیٹس پنٕنۍ۔ مگر پتہٕ وٕچھِو تُہۍ مُسلمانو، أمِس میلہِ ہا نا سکوٗن وۄنۍ، اطمینان، مگر سُہ سکوٗن تہٕ اطمینان چھُنہٕ أمِس میلان برابر۔ وقتی طور ہیٚکہِ أمِس کینٛژھس ٹایمس، کینٛژھن ژیٚہین خٲطرٕ اطمینان تہٕ سکوٗن میلِتھ، لیکن ہمیشہِ خٲطرٕ چھُنہٕ أمِس سکوٗن تہٕ اطمینان میلان۔ کیازِ؟ أمۍ چھُ آسان رۄب سٕنٛدِس کلام سۭتۍ چھُٹی کٔرمٕژ، أمۍ چھُ آسان رۄب سٕنٛدِس ذِکرِ نِش بُتھ پھِرمُت، یہِ چھُ آسان ژوٚلمُت رۄب سٕنٛدِس ذِکرس نِش۔ اور وۄنۍ میلہِ ہا أمِس دُنیاہس اندر سکوٗن، یہِ مال و دولت کمٲیِتھ، مگر رۄب چھُس دپان، بہٕ کرے ژےٚ یہِ دُنیہٕچ زندگی تنگ۔ اللہ اکبر۔ فَإِنَّ لَهُ مَعِيشَةً ضَنْكًا۔ یہِ کینٛژھا کماوان چھُکھ نا دُنیاہَس اندر، زینان چھُکھ نا دُنیاہَس اندر، مال و دولت تجارت چھُکھ نا کران دُنیاہَس اندر، اَمہِ سۭتۍ میلی نہٕ زیادٕ سکوٗن، پرماننٹ سکوٗن میلی نہٕ اَمہِ سۭتۍ۔ اَمہِ سۭتۍ اگر رۄب گوٚوُے مٔشِتھ، اور گژھان چھُ اکثر، اگر رۄب گوٚوُے مٔشِتھ، رۄب بنایہِ یہِ دُنیہٕچ زندگی أجیٖرن، اللہ رب العزت بچٲیِن۔ سورُے آسی بعض اوقات مال و دولت، مگر دِلُک سکوٗن آسی نہٕ۔ تتھ آسہِ نہٕ وجہ فلٲنی چیٖز تہٕ فستٲنی چیٖز، نہ، تِم چھِ لیم ایکسکیوٗز۔ تتھ آسی وجہ، بُنیٲدی وجہ، ژےٚ آسٮ۪کھ رۄب سٕنٛدِس کلامس نِش أچھ گوٚمُت ٹوٚن، ژےٚ آسٮ۪کھ رۄب سٕنٛدِس ذِکرس نِش گوٚمُت بُتھ پھِران، اللہ رب العزت بچٲیِن۔ توے چھے ژےٚ دُنیاہس اندر بے سکوٗنی، بے اطمینانی، اطمینانِ قلب چھُے نہٕ دُنیاہس اندر۔ گوٚو، گٔیاوٕے دُنیاہس اندر یہِ حال، اللہ رب العزت بچٲیِن، میلیاو نہٕ سکوٗنٕے، سورُے مال و دولت ٲسِتھ تہِ، سٲرٕے فیسلٹی ٲسِتھ تہِ، وۄنۍ گُزرِ ہاکھ ییٚتہِ دُنیاہس اندر تہٕ ٲخرتس اندر میلہِ اطمینان تہٕ سکوٗن، مگر رۄب چھُے سۭتی کران بیان، "وَنَحْشُرُهُ يَوْمَ الْقِيَامَةِ أَعْمَىٰ"، بہٕ کرتھ ژٕ قیامتس اندر جمع، ژٕ تُلتھ بہٕ اعمیٰ قیامتس اندر۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، اصل پٲٹھۍ ٲسِکھ دُنیاہس اندر وٕچھان، ژےٚ آسی پرکھ بعض اوقات دُنیہکٮ۪ن سارنٕے چیٖزن ہٕنٛز، نہ ہُتھ منٛز چھُم فٲیدٕ، یتھ منٛز چھُم نۄقصان، ہُہ ہے چیٖز اپناو، یہِ چیٖز ترٛاو، یہِ آسی ژےٚ پتہ۔ سورُے دُنیا آسی پرکھُن اصل پٲٹھۍ تگان، جانچُن تگان، رۄب سُنٛد دیٖن آسی مٔشِتھ۔ بعض اوقات أسۍ سونٛچو تتہِ ما میلہِ وۄنۍ اطمینان، رۄب چھُس دپان، "وَنَحْشُرُهُ يَوْمَ الْقِيَامَةِ أَعْمَىٰ"، چون حشر کرٕ بہٕ اعمیٰ قیامتس اندر، یعنی ژٕ تُلتھ بہٕ گاشہِ بغٲرٕے قیامتس اندر۔ اللہ رب العزت بچٲیِن۔ اللهم لا تجعلنا منهم۔ رۄب مہ بنٲیِن أسۍ تِمن اندر۔ کیازِ؟ قیامتس اندر چھُ سارنٕے انسانس سٮ۪ٹھاہ زیادٕ سخت ضروٗرت نوٗرٕچ، گاشٕچ۔ گوٚو، ییٚمِس تمہِ ساتہٕ رۄب نی گاشی، تٔمِس کتھ لوٚگ یہِ دُنیا؟ کتھ لوٚگُس یہِ دُنیا مال دولت؟ کتھ لٔگِس یِم بنگلہٕ؟ کتھ لٔجِس یِم گاڑِ؟ کتھ لٔجِس یِم محنت، موٚزوٗرۍ، مُلازمت تہٕ یہِ کاروبار تہٕ تجارت؟ اور بِزی اوس دُنیاہس اندر، یہِ کتھ لوٚگُس؟ یہِ لوٚگُس نہٕ کُنہِ۔ گوٚو، یہِ گوٚو ضایع، اللہ رب العزت بچٲیِن۔ وۄنۍ تُل رۄبِ کائناتن یہِ قیامتس اندر، رۄب بچٲیِن، اعمیٰ، یہِ کرِ تتہِ بیان، بہٕ کیازِ ووٚتھُس اعمیٰ؟ قال رب لم حشرتني أعمى وقد كنت بصيرا۔ اے میانہِ رۄبہٕ، یہِ دپہِ تتہِ، اے میانہِ رۄبہٕ، میانہِ رۄبہٕ۔ ہے، بہٕ اوسُس کائناتس اندر وٕچھن وول، مےٚ اوس چشمن گاش دیُتمُت رۄبن، بصیرت تہِ تہٕ بصارت تہِ بعض اوقات۔ ہے، بہٕ اوسُس اصل پٲٹھۍ وٕچھان دُنیاہس اندر، وقد كنت بصيرا، بہٕ اوسُس اصل پٲٹھۍ بصارت تھاوان، بہٕ اوسُس بصیرت تھاوان، وٕچھن وول اوسُس بہٕ دُنیاہس اندر۔ مگر بہٕ کیازِ تُلیس از اعمیٰ؟ اللہ رب العزت بچٲیِن۔ رۄب کیٛاہ دِیس جواب؟ رۄب دپٮ۪س، "قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى"۔ اللہ اکبر۔ مُسلمانو، غور و فکر کٔرِو تُہۍ یتھ پٮ۪ٹھ۔ رۄب دِیس جواب کہِ ژےٚ خٲطرٕ گژھِ یِہوٚے آسُن۔ ژٕ اوسُکھ أتھۍ لایق، ژٕ اوسُکھ یی ڈِزٔرٕو کران۔ کیازِ؟ کیازِ کہِ میانہِ آیات آیے ژےٚ برونٛٹھ کنہِ، میانہِ آیات آیے تلاوت تہِ کرنہٕ ژےٚ برونٛٹھ کنہِ، میانہِ آیات آیے، قرآن حکیم آیاوٕے برونٛٹھ کنہِ، نبی کریم صلی اللہ علیہ وسلم سٕنٛز شریعت آیاوٕے، مگر ژٕ گوٚو کائناتس اندر بُتھ پھِرن وول، ژےٚ ترٛایتھ یِم رۄب سٕنٛز آیات، ژےٚ مٔشرایتھ، پژھِ پُچھ ترٛایتھ، ژےٚ ترٛووُتھ یہِ رۄب سُنٛد دیٖن، یہِ شریعت، یہِ ترٛٲوٕتھ، اَتھ کٔرٕتھ ژےٚ چھُٹی۔ رۄب چھُس فرمان، یِتھ پٲٹھۍ ژےٚ بُلووتھس بہٕ دُنیاہَس اندر میٲنۍ شریعت، تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ژےٚ بُلووُتھ میانہِ آیات دُنیاہَس اندر، تِتھَے پٲٹھۍ بُلاوتھ آز ژٕ بہٕ، تِتھَے پٲٹھۍ چھُکھ ژٕ یِوان بُلاونہٕ، تِتھَے پٲٹھۍ چھُکھ ژٕ یِوان مٔشراونہٕ۔ یِتھ پٲٹھۍ ژےٚ میٲنۍ شریعت دُنیاہَس اندر مٔشرٲوٕتھ، میانہِ آیات مٔشرایتھ، تِتھَے پٲٹھۍ چھُکھ ژٕ آز یِوان مٔشراونہٕ۔ گوٚو، اللہ رب العزت بچٲیِن، أمِس اِنسان سٕنٛدِ خٲطرٕ چھُ پتہٕ خسار، ساروی کھۄتہٕ بوٚڑ خسار گوٚو نارِ جہنم، أمِس اِنسان سٕنٛدِ خٲطرٕ چھُ نارِ جہنم۔ گوٚو، مُسلمانو، وننُک مُدعا و مقصد اوس مےٚ کہِ أسۍ کرو کارٕبار، أسۍ کرو تجارت، أسۍ کرو مُلازمت، أسۍ کرو محنت تہٕ مشقت، موٚزوٗرۍ، سورُے کینٛہہ کرو، مال و دولت تہِ کماوو اصل پٲٹھۍ، کٕہٕنۍ تہِ چھُنہٕ پرواے۔ مُسلمان گژھِ سٹیبل آسُن، یہِ گژھِ خۄد مۄختار آسُن، یہِ گژھِ نہٕ بیٚیہِ سُنٛد محتاج آسُن۔ مگر مُسلمانو، سۭتۍ تھاوو رۄب سٕنٛز شریعت تہِ ملحوظِ نظر۔ مُسلمانو، رۄب سُنٛد دیٖن تہِ اپناوو سۭتۍ۔ مُسلمانو، رۄب سٕنٛدِس دیٖنس تہِ دِمو ترجیح۔ مُسلمانو، دُنیاہس اندر روٗزِتھ ہاوو باقین دُنیہکٮ۪ن لوٗکن کہِ آ، وٕچھِو، اَسہِ چھُ مال و دولت تہِ رۄبن کوٚرمُت عطا، مگر أسۍ چھِنہٕ رۄبس نِش بٲغی بنیمٕتۍ، أسۍ چھِنہٕ رۄبس نِش ژلن وٲلۍ، اَسہِ چھُ رۄب سُنٛد دیٖن تیٚلہِ تہِ ملحوظِ نظر، أسۍ چھِ پرٛٮ۪تھ کُنہِ مُصیبتس اندر تہِ تہٕ خوشی اندر تہِ رۄب سٕنٛدِس دیٖنس کیٛاہ ترجیح دِوان وٲلۍ۔ اَسہِ چھُنہٕ پننیو ذہنو منٛز یا پننہِ وجوٗد نِش چھُنہٕ اَسہِ رۄب سُنٛد دیٖن دوٗر کوٚرمُت، فراموش کوٚرمُت۔ گوٚو یُتھ اِنسان یُس آسہِ، أمِس بَرِ رۄبِ کاینات دُنیاہَس اندر تہِ لول، دُنیاہَس اندر تہِ کَرِ أمۍ سٕنٛدِس مال و دولتَس، تجارتَس برکت، اور ٲخرتَس تہِ اندر آسہِ أمۍ سُنٛد مقام سٮ۪ٹھاہ بڑٮ۪ن اِنسانَن سۭتۍ۔ یہِ مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھٕے، أمِس آسہِ نبیَن سۭتۍ تہِ مقام، أمِس رٕتِس تٲجرَس، پٔزِس تٲجرَس، امانت دار تٲجرَس، دھوکہٕ نہ دِوَن وٲلِس تٲجرَس کٔمِس سۭتۍ آسہِ مقام تہٕ مرتب؟ اللہ رب العزت سٕنٛدٮ۪ن صالح پرہیزگار بندن سۭتۍ۔ کٕمن سۭتۍ؟ نبیَن سۭتۍ علیہم الصلوۃ والسلامن سۭتۍ، اور بیٚیہِ صدیقیٖنن سۭتۍ، بیٚیہِ آسٮ۪کھ شہداہن سۭتۍ۔ اللہ اکبر۔ مسلمانو، أسۍ چھِ سٲری یژھان، رۄبا، اَسہِ تہِ تھاو تِمنٕے سۭتۍ۔ أقول قولي هذا وأستغفر الله لي ولكم.